جوان اولادس تہِ بہٕ وَنہٕ ہا، مگر کیٛاہ یِم کورِ تہٕ امام حسن تہٕ امام حسین وَنان؟ وَنان، مےٚ دِیے ژٕ گٔیَکھ پانہٕ سۄرگَس، مےٚ گژھ پھٲسۍ۔ جناب زینبس اوس بابن فرمومُت۔ کیٛاہ کرٕ؟ بہٕ گژھٕ دۄد وَنہٕ میٛانہِ نیٚچوِ۔ ژٕ گٔیَکھ پانہٕ سۄرگَس۔ أمِس کورِ اوس تعلیٖم دِنہٕ آمٕژ، پیشن گویی کرنہٕ آمٕژ۔ ییٚلہِ تہِ جناب زینبس حضرت زہرا پشہِ منٛز یِوان ٲس، ودان ٲس حضرت زہرا۔ کیٛازِ أمِس اوس سُہ منظر باب سُنٛد یاد پٮ۪وان۔ کیٛاہ کیٛاہ ووٚن مےٚ بابن پنُن جناب زینبس، کیٛاہ کیٛاہ یی پیش۔ مگر جناب زینبن کٔر گراو اتھ دٮ۪دِ ہٕنٛدِس بدلس۔ دوٚپنس، دٮ۪دِ، پانہٕ درٛایَس دٮ۪دِ، مےٚ کربلا واتُن چھُنہ۔ دٮ۪دِ، مےٚ یی زِ کربلا ضروٗر، مگر کمہِ ساتہٕ؟ برادر چھُ آلو۔ کمہِ ساتہٕ یی زِ مےٚ کربلا؟ ییٚلہِ کُلۍ جُدا کرن ہوا۔ بہٕ کَرٕ دُعا، مگر مضموٗن چھُس ترٛاوان۔ ییٚمہِ ساتہٕ یہِ وقت جناب زینبس ووت، کِتھ کٔنۍ کَرِ امام حسینن وصیت؟ مگر اکھ وصیت کوٚرُن جناب زینبس خاص۔ دوٚپنس، بیٚنہِ دٔلیو، ژٕ تسلا کٔرۍزِ۔ مگر زٲوۍ مولوی صٲبن دیُتنم یاد، کفنٕکۍ گنٛڈ گٔے آیہِ مُژرن۔ جناب زہرا سلام اللہ علیہا، ییٚمہِ ساتہٕ وُچھ حسین، حسین مجتبیٰ علیہ الصلوۃ والسلام، گوٚو سٲلِم کفنٕکۍ گنٛڈ۔ کِتھ پٲٹھۍ کوٚر امام حسینن دیٖدار؟ رٔٹِن بار۔ مگر جناب زہران ترٛوو پوترٕ ویرِ، ترٛووُن سرٕکھ، مگر وٲژ کربلا کِس مٲدانس منٛز۔ بس اللہ تعالیٰ کٔرِنو سارنٕے زیارت نصیب۔ کیٛاہ کوٚر جناب زہران پوترٕ ماجہِ ییٚمہِ ساتہٕ کربلا کِس مٲدانس منٛز وٲژ؟ توٚتُے یِتھ للکٲرۍ سۭتۍ۔ بدنِ مُبارکس نِش وٲژ پوترٕ ویرِ جناب زہرا۔ بس پرٛٮ۪تھ پوترٕ ماجہِ ترٛٲیِن پوترٕ سایہِ بال۔ کیٛاہ ووٚن پوترٕ ماجہِ؟ چانہِ مرنہٕ پیش کیٛاہ آم پوترٕ۔ مٔرِتھ روز۔ آ موج لٔجیو پوترو۔ چے مور ییٚتہِ۔ بالهدى والاستقامة، وسدد ألسنتنا بالصواب والحكمة، وارزقنا بالعلم والمعرفة، وطهر بطوننا من الحرام والشبهات، وكف أيدينا عن الظلم والسرقة، واغضض أبصارنا عن الفجور والخيانة، واسدد أسماعنا عن اللغو والغيبة، وتفضل على علمائنا بالزهد والنصيحة، وعلى المتعلمين بالجهد والرغبة، وعلى المستمعين بالاتباع والموعظة، وعلى مرضى المسلمين بالشفاء والراحة، وعلى موتاهم بالرأفة والرحمة، وعلى مشايخنا بالوقار والسكينة، وعلى الشباب بالإنابة والتوبة. اللهم ارزقنا زيارة الحسين. اللهم ارزقنا معرفة الحسين. اللهم ارزقنا مودة الحسين. اللهم ارزقنا معرفة المعصومين في الدنيا والآخرة. اللهم ارزقنا شفاعة المعصومين في الدنيا والآخرة. اللهم اغفر للمؤمنين والمؤمنات، والمسلمين والمسلمات، الأحياء منهم والأموات. تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. اللهم عجل لوليك الفرج. اللهم عجل لوليك الفرج. اللهم عجل لوليك الفرج. نبی معصوم پاک علیہ الصلوۃ والسلام، شہدائے کربلا، شہدائے ایران و عراق و اموات حاضرین، خصوصاً تازہ مرحوم، سورہ مبارکۃ الفاتحہ مع الصلوات۔ بسم الله الرحمن الرحيم. یزیدیت مردہ باد! یزیدیت مردہ باد! مرگ بر امریکہ! مرگ بر امریکہ! مرگ بر اسرائیل! صل علی محمد و آل محمد و عجل فرجهم۔ اللہ تعالیٰ کٔرنو یہِ زیارت قبوٗل۔ وٕنکیٚس چھِ یہِ مقام زیارت وادی سلام، یُس نجفس منٛز واقع چھِ، ییٚمہِ خٲطرٕ أسۍ سٮ۪ٹھاہ خٲہِش چھِ آسان، ہر أکِس مومنہٕ سُنٛد روح گژھِ وادی سلامس منٛز واتُن۔ پرٛٮ۪تھ کٲنٛسہِ مومنہٕ سُنٛد، یِم تہِ مولا امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ مانن وٲلۍ، اہلِ بیتن ہٕنٛدۍ مانن وٲلۍ، محبت تھاون وٲلۍ، تِمن ہُنٛد روح گژھِ وادی سلامس منٛز واتُن۔ انشاءاللہ أسۍ چھِ سٲری اُمیدوار تتھ شفاعتس، دٮ۪و خداوندِ کریم کرِ سانٮ۪ن گۄنہن گُزران۔ أسۍ چھِ وٕنکیٚس مقام وادی سلام کِس گیٹس پٮ۪ٹھ۔ یُس یہِ وادی سلام چھِ، واریاہ وسیع تحریک اسلامس منٛز ساروی کھۄتہٕ بوٚڑ قبرستان، یُس ناوٕ کِنۍ مشہوٗر چھِ وادی سلام، یتھ منٛز واریاہ تقریباً 70,000 انبیاء چھِ دفن۔ امہِ مزید یِم تہِ شہید گٔے ایران عراقس منٛز، عراقس منٛز دفاع روزان کران کران شہید گٔے، یا یِم تہِ ییٚتہِ وٕنکیٚس مران چھِ، یِم چھِ خٲہِش کران یہِ جسد کرو أسۍ وادی سلامس منٛز دفن۔ کیازِ چھِ جایہِ پاک خداوندِ کریمن کوٚرمُت جنتُک اکھ حصہٕ پٲدٕ، یتھ وادی سلام چھِ ونان۔ تقریباً مربع 10 پٮ۪ٹھٕ 16 کلوٗمیٹرن تام چھِ یہِ وادی سلام، یتھ أسۍ وٕنکیٚس مذباغ سینٹرس چھِ۔ امِچ زیارت، وادی سلامٕچ زیارت، یِتھ کٔنۍ أسۍ گرِ چھِ قبرستانن منٛز زیارت کران، گۄڈٕ السلام علیکم یا اہل القبور، تمہِ پتہٕ چھِ زیارت اہلِ قبور کران أسۍ۔ سُہ کرو أسۍ زیارت ییٚمہِ قٲفلٕکۍ طرفہٕ، یِمو التماس دعا کوٚرمُت، تِہنٛدِ طرفہٕ، پننٮ۪ن امواتن اسلافن ہٕنٛدِ طرفہٕ، یِم نہٕ موجود چھِ قٲفلس منٛز، تِہنٛدِ طرفہٕ تہِ قربتاً الی اللہ۔ بسم الله الرحمن الرحيم. السلام على أهل لا إله إلا الله، من أهل لا إله إلا الله، يا أهل لا إله إلا الله، بحق لا إله إلا الله، كيف وجدتم قول لا إله إلا الله، من لا إله إلا الله، يا لا إله إلا الله، بحق لا إله إلا الله، اغفر لمن قال لا إله إلا الله، واحشرنا في زمرة من لها قال لا إله إلا الله، محمد رسول الله على علي ولي الله ووصي رسول الله صلى الله عليه وآله وسلم وخليفته بلا فصل. اللهم صل على محمد وآل محمد وعجل فرجهم. یتھ منٛز چھِ بیٚیہِ دۄن انبیاہن ہُنٛد مقام چھُ ییٚتٮ۪تھ، یِہُنٛد مدفن چھُ وٕنکیٚس، ظٲہِرن مقام چھُ تِہُنٛد نشاندہی، زیارتِ انبیاء حضرت ہود و حضرت صالح، دۄن پیغمبرن ہُنٛد مقام، دۄن پیغمبرن ہُنٛد مدفن، ییٚمِچ زیارت تہِ أسۍ کرو انشاءاللہ۔ وٕنکیٚس چھِ أسۍ تٔتھۍ مدفنس برونٛٹھ کنہِ، تِمن دۄن مقامن برونٛٹھ کنہِ، ییٚتٮ۪تھ یِمن دۄن پیغمبرن ہُنٛد مدفن چھُ، حضرت ہود و حضرت صالح۔ آمٕتۍ، یہِ تھوڑا بہت أسۍ کرو اتٮ۪تھ ذِکِر۔ اتٮ۪تھ چھِ اَسہِ کینٛہہ نٮ۪ماز ادا کرنہِ، اتھ چھِ اَسہِ نیت کرٕنۍ، زیارتس منٛز تہِ آسان کرٕنۍ اموات اسلاف یاد، یِمو التماس دعا کوٚرمُت تِم تہِ آسان یاد کرٕنۍ۔ ییٚمہِ کٲفِر طرفہٕ تہِ أسۍ نیت کران، یِم نہٕ موٗجوٗد چھِ آسان تِہنٛدِ طرفہٕ تہِ نیت کران۔ زیارت چھِ کران أسۍ زیارت حضرت ہود و حضرت صالح قربۃً الی اللہ۔ زیارت پٔرِتھ چھِ نٮ۪مازِ ژور رکٲژ پرنہِ، زٕ رکٲژ چھِ پرنہِ زیارت حضرت ہود علیہ السلام، حضرت صالح علیہ السلام زٕ رکٲژ، ژور رکٲژ نٮ۪ماز، نٮ۪مازِ صبحٕکۍ پٲٹھۍ قربۃً الی اللہ۔ اتھ چھِنہٕ بانگ قامت کِہیٖنۍ۔ سٮ۪ٹھاہ خۄش نصیٖب چھِ تِم چشمہٕ، یِمن جاین ہٕنٛز زیارت چھُ نصیٖب گژھان۔ حضرت زہرا کٔرِنۍ یہِ سون پکُن، یہِ سٲنۍ زیارت قبوٗل۔ یا زہرا، اگر اَسہِ کُنہِ وقتہٕ کانٛہہ تہِ مُشکِل آسہِ، تتھ مُشکِلس کٔرۍزِ اَسہِ آسان، سون یہِ سفر کٔرۍزِ بے خطر۔ الہی پروردگارا، آز چھُ روزِ شہادت حضرت زہرا سلام علیہا۔ پروردگار، شفیع چھی شکست پہلوی حضرت زہرا سلام علیہا، پرٛٮ۪تھ بیمارس بخش مکمل شفای کاملہ عطا۔ یا اللہ، پننہِ دوا خانُک کٔرۍزٮ۪کھ دوا، امام حسین شفا خانُک کٔرۍزٮ۪کھ شفا، بے اولادن کر اولاد صالح عطا۔ پروردگار، یِم اَسہِ گرِ پتہٕ پتہٕ درٛاے، یِمو التماس دعا کوٚرُن، پروردگار، سانہِ زبٲنۍ کٔرۍزِ تِہنٛز سلام تہِ قبوٗل۔ پروردگار، یِمو التماس دعا کوٚرمُت، ییٚمِس یُس حاجت آسہِ چھُ، بپاسہِ حضرت عباس علیہ السلام حاجت کرُن روا۔ یا اللہ، سانٮ۪ن گۄناہن کٔرۍزِ گُزران، یِنہٕ والیو گۄناہو نِش تھٲیزِ محفوٗظ۔ پروردگار، اَسہِ کر یِمن دربارن ہُنٛد بار بار کٔرۍزِ اَسہِ یہِ دربار زیارت نصیٖب۔ پروردگار، حج بیت اللہ کٔرۍزِ اَسہِ نصیٖب، سانٮ۪ن گۄناہن کٔرۍزِ گُزران، یِنہٕ والیو گۄناہو نِش تھٲیزِ محفوٗظ۔ یہِ ؤنِو کیٛاہ چھُ؟ یہِ چھےٚ سۄ جاے ییٚتٮ۪تھ وقتُک امام، امام زمان علیہ الصلوۃ والسلام اوس آسان۔ پتہٕ ٲس یِژھ ظُلمٕچ ژھٹھ، کیازِ کُفارن ہُنٛد دور اوس، یِمن اوس یی مِشن کہِ امامتُک نسل گژھِ نہٕ برونٛٹھ پکُن۔ توے وٕچھان چھِو تُہۍ، اگر کربلاہس منٛز کُس امام چھُ، سامراہس منٛز کُس امام چھُ، جلایہِ وطن آیہِ کرنہٕ، سۄکھ دِتہکھ نہٕ کُنہِ جایہِ۔ بابس پتہٕ امام حسن عسکری علیہ السلام والسلام سٕنٛز شہادت پتے آو پتہٕ امام زمان علیہ السلام والسلام پردے غیبس منٛز۔ پتہٕ ٲسۍ کینٛہہ صحابی، یِہُنٛد ناو، یِم زن پتہٕ ٲسۍ یِوان ملاقاتس امامس، امامن فرموو یہِ، پتہٕ ٲسۍ دوستدارٕے مانان۔ یِتھ کٔنۍ زَن رٮ۪وایتَن منٛز چھُ، ییٚلہِ اِمامِ زمان علیہ الصلوۃ والسلام ظہوٗر کَرِ، 313 مومِن آسَن تِم، یِم صدٕے یوت بوزَن کہِ اِمامَن کوٚر ظہوٗر۔ دَپان تِم نیرَن، مگر باقٕے آسَن تَمہِ ساتہٕ تہِ پرٛاران، پوٚز چھا اِمامَن کوٚر ظہوٗر؟ مگر تِم دِل گژھن مِٹٕنۍ، سُہ کھَے گژھِ دِلو منٛزٕ دوٗر گژھٕنۍ۔ سُہ صدا گژھو أسۍ تَمہِ ساتہٕ ضروٗر بوزٕنۍ۔ کیٛازِ؟ دَپوس اِمامِ زمان علیہ الصلوۃ والسلامَس کَرو عرض، اَکھ وَلہٕ چھِ آمٕتۍ آز تام ڈیٹ تام۔ سٲنۍ یہِ سلام کٔرۍ زِ قبوٗل۔ اگر اَسہِ کانٛہہ گۄناہ آسہِ، پروردگار تَتھ گۄناہَس کٔرۍ زِ گُزران۔ بیٚیہِ اوس اِمامِ جعفر صادق علیہ الصلوۃ والسلام، یِتھ کٔنۍ أسۍ آیہِ کٔشیٖرِ پٮ۪ٹھٕ زیارتَس پنٛنِس آغس علی مرتضیٰ علیہ الصلوۃ والسلام، یِتھَے کٔنۍ اوس مدیٖنہٕ پٮ۪ٹھٕ یِوان اِمامِ جعفر صادق علیہ الصلوۃ والسلام۔ مگر أسۍ آیہِ، تُہۍ وٕچھِو سفرَس منٛز تۄہہِ کۭژ فیسلٹی تہِ چھِ یِوان دِنہٕ، مگر نظر کٔرِو اِمامِ جعفر صادق علیہ الصلوۃ والسلامَس کُن۔ یعنی کہِ وَنُن اوس نہٕ بَنان کہِ بہٕ چھُس اُہُنٛد فرزند۔ پَتہٕ وٕچھِو تُہۍ روزٕ چھُ کَتٮ۪ن، اِمامِ جعفر صادق علیہ الصلوۃ والسلام کَتٮ۪ن اوس یِوان۔ پَتہٕ اوس ییٚتے پٮ۪ٹھٕ پنٛنِس جدَس أمیٖر المومنیٖنَس سلام کَران۔ کیٛازِ وِزِ وِزِ مرثیَن منٛز تہِ چھُ آمُت، ییٚلہِ تہِ کانٛہہ رٲوی بیان کران، دَپان یہِ اوس سوال کران اِمامِ جعفر صادق علیہ الصلوۃ والسلامَس۔ یِہوٚے چھِ سۄ جاے تہِ، ییٚتٮ۪تھ مکتب اوس اِمام چلاوان۔ پَتہٕ چھِ ییٚتہِ کینٛہہ طالبہِ علم تہِ، یِم زَن علمہِ سۭتۍ فیض یاب گٔے۔ پروردگار کٔرِن اَسہِ تہِ علمُک بہار عطا، اَسہِ سارنٕے کٔرِن علمِ نافع عطا، پرٛٮ۪تھ جوانَس کٔرِن پنٛنِس مٲلِس ماجہِ ہُنٛد اطاعت کرنُک توفیق کامل عطا، پرٛٮ۪تھ پوٚتُر مٲلِس روٗزِن پوٚتُر سایہِ بحال، یِمن نہٕ اولاد تِمن کٔرِن اولادِ صالح عطا۔ پتہٕ اوس وِزِ وِزِ یِوان سٲیِل در خدمت امام جعفر صادق علیہ الصلوۃ والسلام۔ پتہٕ ٲسۍ سوال کران، مگر اکھ سٲیِل آو اکہِ دۄہ، أمۍ کوٚر تیُتھ سوالا امام جعفر صادق علیہ الصلوۃ والسلامس۔ سوال کوٚرنس یُتُے یوت، اکھ میانہِ، مےٚ وَن مُصحفِ فٲطِم کتھ چیٖزس چھُ وَنان؟ سٲیِل بے خبر، مگر ییٚلہِ مُصحفِ فٲطمُک ناو امام جعفر صادق علیہ السلام والسلامن بوٗز، دپان زار زار لوٚگ شیٚیِم امام ودنہِ۔ یِہوٚے چھِ سۄ جاے تہِ ییٚتٮ۪تھ جعفر افغان مرثی پرنوو امام جعفر صادق علیہ السلام۔ مگر سوال کوٚرُن یُتھ کرٛوٗٹھ، امام جعفر صادق چھُ ونان مُصحفِ فٲطِم تہٕ کوٚرنس تفسیٖر مُصحفِ فٲطِم ونان کتھ چھُ۔ جناب پیغمبر سٕنٛدِ شہادت پتہٕ آو جناب زہرا درٛایہِ، پتہٕ درٛاو علی مرتضیٰ، پتہٕ درٛاو زہرٕ لدِ امام حسن مجتبیٰ، پتہٕ درٛاو مظلوم کربلا امام حسین علیہ الصلوۃ والسلام، پتہٕ امام زین العابدین یُس شام کیو بازارو منٛز زنجیٖر کٔرِتھ اوس پکناوان۔ تٔمۍ سُنٛد مدفن تہِ، کیٛازِ أسۍ آے سۄ زیارت کٔرِتھ۔ ترٛیشم گواہ چھم حضرت زہرا، ییٚلہِ مزارِ بقیعس مومن نظر کران، دپان، مےٚ نیرِ ہا طمع کہِ بہٕ کرٕ ہا زیارت یِمن معصومن ہٕنٛز، مگر تتہِ چھِنہٕ تِمن قبرن وُنہِ تہِ دِوان اتھٕ لاگنہٕ۔ بے سایہِ چھِ تِم قبرٕ، کانٛہہ چھُنہٕ تِمن قبرن شمع زالان، نہ چھُ کانٛہہ تِمن قبرن آب تراوان۔ یور چھُ اژُن، ییٚتہِ چھِ نٮ۪مازَس ژور رکٲژ، یِتھ کٔنۍ ہُتہِ پَریو زٕ زٕ رکٲژ، زٕ رکٲژ پٔرِو یورٕ کِس صحنَس، زٕ رکٲژ پٔرۍزیو اَپٲرمِس صحنَس۔ یَتھ صحنَس منٛز چھُ امام زمان علیہ الصلوۃ والسلام ییٚتہِ دِوان اوس، اَپٲرمِس صحنَس منٛز اوس امام جعفر صادق علیہ الصلوۃ والسلام۔ وۄنۍ چھِ أسۍ ییٚتٮ۪تھ میٖر صٲب، یِم پَرَن مرثیہ زٕ مِصرٕ، اَسہِ تہِ میلہِ تسلی۔ ژٕ موے سٕنٛدِس زُو دانس بیٚیہِ ظُلمہِ شاباس۔ اُمہِ کُلثوم نِش واپس۔ دوٚپنَس میٛانہِ بیٚنہِ بیٚنیاے، کربلا کوٚر بیٚنہِ بیٚنیاے۔ دوٚپنَس، بیٚنہِ دٔپیٛاے، مےٚ ٲخری سفر چھُم بیٚنہِ دٔپیٛاے۔